ٹھیرکی یہ نئے اوکن لات تراوک یور کے کرنے آئیک یت کشنس مز نئے یت رود وا کے بقایات نون تین ین آئی وی یور یت نبی چھون وان کین یت اوسمو چھو تی چھون نمت زانیو دائیو ما کیا چھو یت زورت ما نیوان نم پتران نم کرسی کھانچ تی تولیت شاید چھو یہ گارز یت سواری ننس کینا یہ پھر میں نو مسالی من نابان مز جو ہے چھو یت نون یت نئے چھو لگس کین سی پھر اتی پیٹ بوت واپس پوت کھوری نیر یوکن مترا لات کے نیر نت وس یت مرچ وانگن ڈب کلس ممی جی مے نز نیون کرن کہین مے حض وچو تہ ات پیٹ یت کچنس مز ہور یور کران تہ یور ہور تہ مہ حض چھو ات وتھی مے دپ ول بسنو جلدی جلدی بت سن رنت بس باقی نہ حض چھم نیت نیون کہین مے کیا کرن بانن یمن گژھن پراہ یمن سارنی بانن یم مے نیت تہ یم مے یت تہ چھیا یم کن تہ جائے چھ یت مے نہ حض چھی بانن مز انٹرسٹ بہ حض آیس مے دپ بہ تھاو رنت یت کال وار وار عادت گژھو بس اوے چایس سوکن ہتے تھوی تھنہ پھش مے کرن یلہ رنن اوسو تیلہ ہر ننو تیل دت بہ اکھ اکس لاسلو سیت بازار تہ مال وچھنو تماش وین آئے ہم سے بات رن ہم ون ڈون پھش دن مے نبی چھو نا تہ ضرورت تہ گھو تہ کرو پن کام مے کت آئے جڑ تلن ون چھو نا بیو نیرت تہ سکون مے تہ بے سکونی کرو توت دی ون آرام سان بہن ژھپ دم کرت پتہ چھو ونا ممی جی آئے لڑائی ژونی مے دیتا معافی نیر تھو درواز بند گھو دفا یتنس ممی جی مے کیا حض کورو تہ نہ حض مے نئی تہ سی زہی تہ ژون لڑائی نلے سو زب بتھ مے کھوت خطا تہ مے کمی خطا کھوت اہن حض غلطی اس تمس پتہ رٹنس بہ تو بیٹھ مے سی لڑائی ژونی اد مے تہ کھوت جہل مے تہ وونس یور کی واپس تمیک مطلب ما گو تہ دیو یوتا بوڑ سزا مے اگر مے تہ ونکس تہ ونیو بہ بہم ونکسی تہ سی مے چھن اندر لگان دلی بہ کیا رن تہ یہ گئی کھجل زدی بوڑ دہ چھ ین وول اس درے بیون یہ شب نہ کیا اگر پگہ یور یہ مین رشتہ دار عیز پہ تم کیا مانن تم کم تھکہ ھنان اس دپن تہ کیا گو تہ دایا دایا نشو ہش ترم بیون تہند حق کیا گو مے گلت ھنان تم ساری حق تھے ہاون مے ہے وج تہند رشتہ پارستی تہند رشتہ دار دشونی گرن ہند مے دیتا معافی تہ رشتہ داری نو کام ینو اپری ژنجک پنن کٹھن مز مے دز معافی یور نہ یزو گاہ تو نس ین مے ژھاڑو کانہہ بوزوا تمس تہ وسن پازار تہ تہ نہ چھم تہ ست کیا نہ تہ مے ست کیا باقی کیا آسو سہ گو ون امس ہیر بابس مے مسو یت پریشانی تلان مے پھٹنو رگ گس لگس گس بہ اپار پنس کچنس مز مے کت آیک یور پریشانی تل آس نا بہ بہت ژھپ کرت اگر ون نبر یہ کانہہ دپک ون چھک شاید ہش لگان بیون نیرت تہ نیر تھا درواز بند نیر یتنس منو مے پریشانی تلت مکھڑ مے جہل مے ون منا گڑے مرچ وانگن ڈبہ وسی نا تچھن مز ممی جی تہند تیزر حض جائز تہ یوتا تیزر مے پیٹھ چھو کرن کرو مگر تہ سوچو اکہ لٹہ شرارت ورارت تھیو تہ سائڈس کن چلو بسما دیدی اس الگ نیرن سو درائی بیٹھ ژھپ کرت بہ سو تہ ونان بیٚیہِ تہ تہ سوچو شانتی سان اسہ پزِ یکوٹے روزن اسہ چھنا تہند حق یت کن تہ چھو سون حق تہ بہو اسہ ست یل کیا ہور بن تہ باسو تمز اگر تہ ونیو نیر بہ بیون بہ وتھ تم وز ژھپ کرت تہ بہم بیون یت کن نیرو نس لڑائی ژیت بیون کیا اد خوشی خوشی نیرو پتہ سہ چھ بیاکھ سوال تہ سوزو ممی جی بیٚیہِ اکہ لٹہِ اگر تہ دل ونو بہ یم ون تہ بہم یتھی بہ پیار نہ کٲنسہ ہندس مشورس تہ وچھ بھی لگے یتھ یہ گژھن اس تتھ تہ گو ون نہ بیٚیہِ نیری نہٕ ژےٚ کُنہِ مزٕ کینٛہہ اصل گوٚو یی جان گوٚو یی گژھ بیٚہہ ژٕ تہِ اپارِ کٔنۍ ژھن رٔنِتھ اورٕ آسی خانٛدار پکان تھوٚکمُت پھٹمُت اتی انوس چاے پیالہٕ برونٛٹھ کُن اسان گِنٛدان کروس کتھ ونۍ یہِ ژٕ ونان چھکھ یہِ سپدِ نہٕ وۄنۍ کینٛہہ أسۍ یِتھ کٔنۍ وۄنۍ بیٖٹھ تہٕ بیٖٹھ أسۍ روزو وۄنۍ ترٛشوے أتھۍ منٛز خۄش باقٕے کُنہِ وِزِ آسی ژےٚ کامہِ پیوٚنٛد کرُن کُنہِ جایہِ نیبر کِنۍ سُہ گوٚو کرُن مگر أنٛدرٕ کرٕ بہٕ سورُے پانے بہٕ چھس وُنہِ حالے حیات وۄنۍ ترٛایو مےٚ تُہنٛدِ موٗجوٗب اتھ منٛز سورُے
مگر مشتہِ ما چھُم گوٚمُت سورُے وۄنۍ گوٚو زٕ ژور دۄہ لگنم سنبھالنس یوٗت کال بہٕ پننہِ آیہِ یِم چیٖز ژور کِچنس منٛز تھاوٕ نے بٲے پتہٕ تۄہہِ دِمو رٔنِتھ تہٕ پنٕنۍ چھم نہٕ کتھٕے نیر لگس نیر تار اپور وۄنۍ چھسے بہٕ وۄنۍ ونان خوشی سان نیر مےٚ چھُنہٕ ملال ولال کینٛہہ نیر رانا پر مُبارک مُبارک خلیل صٲبس چھُ مُبارک واے مِٹھاے ٹرٛے چھم نہٕ ییٚتٮ۪ن ژےٚ چھکھ بہٕ مِٹھٲے آز یتھ کِچنس منٛز نظر دِنہٕ خٲطرٕ کیاہ گوٚژھ آز کِتھ کٔنۍ حظ آیوٕ تۄہہِ یوکُن یتھ کِچنس منٛز تۄہہِ ما لوٚگوٕ تکلیف نٔے ژٕ چھا کران کتھٕ تنہٕ کیاہ کرنہِ ترہا یور ییٚتہِ آس آسان نۄشہٕ کوٹۍ وۄنۍ چھم ییٚتہِ آسان زنان وۄنۍ یِم تہٕ بیٚہمہٕ پننہِ زنانہِ نِش ہاے سۄ ٲسٕے شوٗبٕے زنان نِش بیٚہ اتی کرہاکھ زنان سٕنٛز کتھا بتھا مےٚ تہِ ژلہن یِم أنٛدرِم دٲدۍ یہِ آسی ضوٚرتھ کینٛہہ نتہٕ آسی لٔجمٕژ بۄچھِ اوے آوُکھ ژھاران ژھاران مےٚ کِچنس منٛز نہ حظ نتہٕ کتہِ چھے ژےٚ سۄ شوٗب ژٕ بیٚہکھ زنان نِش واے تِم شعر روٗدِم أنٛدرٕے ییٚلہِ بِہُن اوسُے تمہِ دۄہ اوسُے آسان صرف ڈیوٗٹی پتہٕ یتھ کالس نہٕ ڈیوٗٹی ٲسٕے آسان تتھ کالس اوسُکھ نژان ہُتان استا پارکہِ منٛز ٲسی آسان دوس تٔتھی ادٕ بہٕ ٲسٕس نہٕ لگے کُنہِ لِسٹس منٛزٕے مےٚ باسان وُنہِ تہِ چھس نہٕ بہٕ کُنہِ لِسٹس منٛزٕے وۄنۍ کیاہ آوہم تھنہِ پھش کرنہِ نۄشن ہِنٛدۍ پٲٹھۍ بہٕ آوُس چانہِ موٗجوٗب وۄنۍ وۄنۍ سیٚودُے کیاہ کٲم ٲسٕے وٕچھ ژٕ کتہِ مانکھ وۄنۍ تیٚلہِ کرٕ بہٕ کٲم بہٕ نیرٕ واپسٕے ییٚلہِ مےٚ کٲم آسہِ ادٕ یِم بہٕ ژےٚ نِش چھُنا ٹھیٖک اچھا تھو گوٚوُے ژےٚ کٲم وُنہِ گژھی ژےٚ نۄشن ہِنٛدۍ پٲٹھۍ کینٛہہ نہٕ بہٕ درٛایس توٗرۍ ژےٚ نِش مےٚ وَن تہٕ اکھ کتھ اسہِ کیاہ کرُن یتھے بوٚڑ دۄہ چھُ یِنہٕ وول ژےٚ چھُے نہ کرُن کِہینۍ نہ ژےٚ وُمبرِ مُلازمت کٔر ژےٚ پٮ۪ٹھے چھُ قۄربان یِوان ژٕ کیازِ چھُے نہٕ کرُن قۄربان نہ چھُے ژےٚ خیالا آے تما روٗدُم زانٛہہ کرکھ نہ اورٕ قۄربانٕچ کتھ ییٚلہِ بٕے لٔجۍ سے پتہٕ تیٚلہِ چھے فِکِر پیٚوان قۄربانٕچ دۄہ روٗدۍ ژور اتی رچھون گرِ یِمن نہٕ دۄہن اتی کرہوس لاڈ پیر نہ بہٕ پتہٕ کیاہ تمی وِز انہِ ہا نہ ژٕ بہٕ تہِ اوسُس تی سونٛچان بہٕ اوسُس سونٛچان یِمن شُرٮ۪ن تہِ ونو یِکوٹے کرو قۄربان وۄنۍ کتہِ انو الگ الگ تہٕ کرو پتہٕ الگ الگ وۄنۍ انو اکُے چاروٲیا اتی بوٚڑ پھانۍ پتہٕ کرو سٲری یِکوٹے چھُنا ٹھیٖک بس وۄنۍ اوس مےٚ یی بوزُن بہٕ کرٕ نیچوَن سۭتۍ قۄربان نہ تِمن چھےٚ فِکِر آزے دہ دۄہ گٔژھ تِمن آسٕنۍ گٔمتِس آمتِس ژےٚ نِش نہ ڈیڈی اَسہِ کیاہ کرُن قۄربان کروا یِکوَٹے الگ الگ اَنوا کُنُے چاروٲے اَنوا مانتم چھکھا فِکِر پرٛژھویا نہ تِمے شٲہی کران بیٚون گرن ژےٚ کَتھ پرٛژھنے تِمو اوٚن یا پٮ۪ٹھ شیٚیہِ شیٚیہِ لَٹہِ ماز ژےٚ أنۍ تھو ماز پاوَس زنانہِ بیٚیہِ چھُکھ کران کَتھٕ نا تُہۍ نہٕ کٔرِو کِہینۍ تۄہہِ دیُتوٕ رٔلِتھ مِلِتھ ساروٕے میٲنِس گرس نار کٲم کر نیر گژھ کُنُے چاروایا وٕچھُن بوٚڑ پہمتھ أسۍ کرو الگ قۄربان تِمن کرُن آسہِ نہ آسہِ کرُن سُہ گوٚو تِمن مےٚ کیاہ تِمن سۭتۍ سُلہِ گڑِ اَنُن یہِ جانور بِچور گرٕ اتی کرہوس أسۍ تہِ محبتہٕ رژھا نۄمن دۄہن ٲسے اتھ قٕسمتس سٲنۍ پتہٕ کیاہ تمہِ دۄہ انہِ ہم ژٕ نا نیر جل جل اَن یہِ قۄربان مےٚ نہ چھے باقٕے پتہ کیٚنٛہہ ژٕ پرٛژھ ہم نیچوٮ۪ن اد سا کیٚنٛہہ چھُنہٕ پرواے وَلہٕ بہٕ گژھٕ تیٚلہِ بہٕ وٕچھ تیٚلہِ کٹہٕ بچہٕ ہا نہ تیٚلہِ گژھِ اسہِ تی ٹھیٖک چھُنا ٹھیٖک آلگس وۄنۍ کٔرٕتھ ژےٚ اصل کتھ نیر اَن کٹہٕ بچہ لۄکٹُے تہِ أنزن نہٕ کیٚنٛہہ ٹھیٖک ٹھاک یہِ شِبہِ نیر لگس اَن ژٕ اتی تھاوُن پتہٕ نیبرٕ کَنۍ گٔنڈِتھ بہٕ تھاوَے یِتھ کال پن بودا ون بودا أنِتھ اتی ترٛاوس پتہٕ سُے نمن دۄہن رچھون اصل پٲٹھۍ نہ با أمِس سۭتۍ گژھِ نہ محبت تہِ آسُن نیر ژٕ بہٕ ژھٕنے ییٚتٮ۪ن یہِ بتہٕ سیُن رٔنِتھ پتہٕ بیٚہمو تٔتی باغس منٛزٕے نیبرٕ کَنۍ دۄشوے بٲژ